بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، پٲنٛژمہِ جمٲژ ہٕنٛدٮ۪ن بچن خٲطرٕ چھُ آز سانہِ کٲشرِ کِتابہِ ہُنٛد سبق اکھ، یَتھ ناو چھُ ماحول۔ اَمہِ برونٛٹھ کہِ أسۍ پرو أمِس سبقٕچ کینٛہہ لاینہٕ، گۄڈٕ چھِ یَتھ کَنۍ پٮ۪ٹھ کَنۍ کینٛہہ لفظ دِتھ، تُہۍ تھٲیِو پننہِ کِتابہِ کُن نظر، یِم چھِ مےٚ بورڈس پٮ۪ٹھ تہِ لیکھمٕتۍ۔ بُترٲژ، اوٚنٛد پوٚکھ، ماحول، زُو زٲژ، گاسہٕ کھاو، ماز کھاو، کھٮ۪نہٕ ہانکل، توازُن، تبٲہی۔ یِمن لفظن ہُنٛد معنی یِیو تۄہہِ پانے سمجھ۔ یِتھ پٲٹھۍ وَنو پیٚٹھۍ پیٚٹھۍ، یُس بُترٲژ چھِ وَنان زٔمیٖنَس، أنٛدۍ پوٚکھ گوٚو یُس پانَس أنٛدۍ أنٛدۍ یہِ سورُے چھُ، یَتھ منٛز یِوان چھِ جانوَر تہِ، اِنسان تہِ، آب تہِ، ہوا تہِ، کُلۍ تہِ، پہاڑ تہِ، آسمان تہِ، یَتھ چھِ أسۍ وَنان ماحول۔ زُو زٲژ گٔے جانوَر، زِندٕ چیٖز۔ گاسہٕ کھاو، یِم گاسہٕ آسَن کھٮ۪وان، ماز کھاو، یِم ماز آسَن کھٮ۪وان، کھٮ۪نہٕ ہانکل۔ کھٮ۪نہٕ ہانکل کیٛاہ گٔے؟ یہِ یِیو تۄہہِ سمجھ پَتہٕ، ییٚلہِ أسۍ سبق پَرو، وٕنکٮ۪ن اگر بہٕ یہِ سمجھاو۔ کھٮ۪نہٕ ہانکل گٔے، اَکھ چیٖز چھُ کھٮ۪وان بیٚکِس، بیٛاکھ چھُ کھٮ۪وان بیٚکِس، بیٛاکھ چھُ کھٮ۪وان بیٚکِس۔ گوٚو یہِ کھیٚیہِ ییٚمِس، یہِ کھیٚیہِ ییٚمِس، یہِ کھیٚیہِ ییٚمِس۔ یِتھ پٲٹھۍ چھُ یہِ توازُن روزان برابر، اَتھ چھِ أسۍ وَنان کھٮ۪نہٕ ہانکل۔ گوٚو یِتھ پٲٹھۍ وَنو تۄہہِ، سٕہہ چھُ کھٮ۪وان روسۍ کَچ، روسۍ کَچ کھیٚیہِ اِنسان، یہِ گٔے کھٮ۪نہٕ ہانکل۔ یِتھَے پٲٹھۍ چھِ واریاہ کھٮ۪نہٕ ہانکل اَسہِ، یِم اَسہِ سبقَس منٛز یِن سَمجھ۔ توازُن گٔے برابری، تبٲہی گٔے تبٲہی۔ تُہۍ تھٲیِو نظر یَتھ کِتابہِ کُن۔ سانہِ بُترٲژ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان۔ یِمَن سارنٕے زُو زٲژَن ہُنٛد زِندٕ روزُن چھُ تیٚلی مُمکِن، ییٚلہِ بُترٲژ پٮ۪ٹھ صاف ہوا، صاف آب تہٕ صاف أنٛدۍ پوٚک آسہِ۔ ہوا، آب تہٕ أنٛدۍ پٔکۍ زُو زٲژ چھِ سون ماحول بناوان۔ زُو زٲژ چھِ اکھ أکِس پٮ۪ٹھ دارومدار تھاوان۔ أسۍ چھِ ژوٚٹ، بتہٕ، ٹھوٗل، ماچھ، دۄد، تھٔنۍ، ماز، ژامن، مٮ۪وٕ، ماچھ بیترِ کھٮ۪وان۔ اما یِم سٲری چیٖز کتہِ چھِ یِوان؟ ہنا سوٗنٛچِو، یِم سٲری چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ کُلۍ، جانور تہٕ جاناوار دِوان۔ کُلۍ چھِ پنُن غذا تیار کران۔ کُلٮ۪ن چھِ تیٖر، ژھاوٕلۍ، کۄکر بیترِ کھٮ۪وان۔ کُلۍ کھٮ۪ن والٮ۪ن جانورن ونو گاسہٕ کھاو، مگر اکہِ زٲژ ہٕنٛدۍ جانور چھِ بیٚین زٲژن ہٕنٛدٮ۪ن جانورن تہِ کھٮ۪وان۔ یِم گٔے ماز کھاو جانور۔ مثالے، سٕہہ چھُ ماز کھاو جانور۔ یہِ چھُ ہانٛگلن، روٗسۍ کچٮ۪ن، تیٖرن، ژھاولٮ۪ن تہٕ گُپنن بیترٮ۪ن کھٮ۪وان۔ سبزی کھاو تہٕ ماز کھاو جانور تہٕ کیٚمۍ کرٛیٖلۍ چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان۔ گوٚو، یہِ آو تۄہہِ کمٕے کمٕے سمجھ، بہٕ وَنہٕ تھوڑا تھوڑا۔ سانہِ بُترٲژ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان۔ بُترٲژ گٔے زٔمیٖن۔ یُس سٲنۍ زٔمیٖن چھِ، اَتھ پٮ۪ٹھ چھِ واریاہ زُو زٲژ روزان۔ اِنسان، جانور، کُلۍ، کٔٹۍ، کیٚمۍ، کرٛیٖلۍ، باقٕے وغیرہ۔ یِمن سارنٕے زُو زٲژن ہُنٛد زِندٕ روزُن چھُ تیٚلی مُمکِن، ییٚلہِ بُترٲژ پٮ۪ٹھ صاف ہوا، صاف آب تہٕ صاف أنٛدۍ پوٚک آسہِ۔ گوٚو، تیٚلے ہٮ۪کو أسۍ زِندگی گُزٲرِتھ یَتھ زٔمیٖنَس پٮ۪ٹھ، ییٚلہِ ہوا تہِ آسہِ صاف، آب تہِ آسہِ صاف، سون یہِ ماحول تہِ آسہِ صاف۔ ییٚلہِ اَسہِ یِم چیٖز صاف میلن، تیٚلے ہٮ۪کو أسۍ زِندگی گُزٲرِتھ۔ ہوا، آب تہٕ أنٛدۍ پٔکۍ زُو زٲژ چھِ سون ماحول بَناوان۔ ماحول کیٛاہ گوٚو تیٚلہِ؟ ماحول گوٚو یَتھ منٛز یِوان چھِ أسۍ ہوا، آب تہٕ بیٚیہِ زُو زٲژ، یِم سٲری چیٖز چھِ أسۍ بَناوان ماحول۔ ہوا، آب، بیٚیہِ یَتھ زٔمیٖنَس پٮ۪ٹھ یِم چیٖز چھِ روزان، زُو زٲژ، اَتھ چھِ وَنان أسۍ بَناوان ماحول۔ زُو زٲژ چھِ اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان۔ یِم تمام جانوَر چھِ، یِم چھِ اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان۔ اِنسان چھُ تیٚلے زِندٕ، ییٚلہِ کُلۍ چھِ، کُلٮ۪ن نِش چھُ یہِ غذا کران حٲصِل۔ باقٕے جانوَر چھِ تیٚلے زِندٕ، ییٚلہِ تِم کُلۍ چھِ کھٮ۪وان، یا أڑۍ جانوَر چھِ کھٮ۪وان باقٕے جانوَرَن۔ گوٚو، یِم چھِ اَکھ أکِس پٮ۪ٹھ، اگر کُلۍ کَرو سٲری ختم، اِنسان ہٮ۪کَن نہٕ زِندٕ روٗزِتھ کِہیٖنۍ۔ اگر باقٕے جانوَر کَرو سٲری ختم، اِنسان ہٮ۪کَن نہٕ زِندٕ روٗزِتھ کِہیٖنۍ۔ گوٚو، یِم چھِ اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان۔ أسۍ چھِ ژوٚٹ، بَتہٕ، ٹھوٗل، ماچھ، دۄد، تھٔنۍ، ماز، ژامَن، مٮ۪وٕ بیترِ کھٮ۪وان۔ یِم چیٖز چھِ أسۍ سٲری کھٮ۪وان۔ اما یِم سٲری چیٖز کَتہِ چھِ یِوان؟ یِم کَتہِ چھِ اَسہِ یِوان؟ اگر أسۍ یِم چیٖز چھِ کھٮ۪وان، یہِ کَتہِ چھِ یِوان؟ ہنا سوٗنٛچِو، أسۍ سونٛچو۔ یِم سٲری چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ کُلۍ، جانوَر تہٕ جاناوار دِوان۔ یِم أسۍ یِم کھٮ۪وان چھِ، ماز، ژوٚٹ، دۄد، ٹھوٗل، باقٕے چیٖز، بَتہٕ، یہِ چھِ یِوان یِم یا یِم جانوَرو پٮ۪ٹھ یا یِم کُلیو پٮ۪ٹھ۔ یِم چھِ سٲری اَکھ أکِس پٮ۪ٹھ یِتھَے دارمدار تھاوان۔ کُلۍ چھِ پَنُن غذا پانَے تیار کران۔ تۄہہِ آسِوٕ نہٕ کانٛہہ کُل وٕچھمُت یۄس اَسہِ کھٮ۪ن چھِ دِوان۔ نہ، یہِ چھُ پَنُن غذا پانَے کران تیار۔ یہِ وٕچھو أسۍ پَتہٕ یہِ کِتھ پٲٹھۍ چھِ کَران۔ کُلٮ۪ن چھِ تیٖر، ژھاوٕلۍ، کۄکَر بیترِ کھٮ۪وان۔ پَتہٕ چھِ یِمَن کُلٮ۪ن کھٮ۪وان، وٕچھ، جانوَر چھِ کھٮ۪وان، تیٖر کھٮ۪نَکھ، چاروٲے کھٮ۪نَکھ، یِم چھِ یِمَن کھٮ۪وان۔ کُلۍ کھٮ۪نہٕ والٮ۪ن جانوَرَن وَنو گاسہٕ کھاو۔ گوٚو، یِم جانوَر کُلۍ چھِ کھٮ۪وان، تِمَن وَنو أسۍ گاسہٕ کھاو۔ گاسہٕ یِم کھٮ۪وان چھِ، کُلۍ یِم کھٮ۪وان چھِ، أسۍ وَنو گاو چھِ، ژھاوٕج چھِ۔ مگر اَکھ زٲژ ہٕنٛدۍ جانوَر چھِ بیٚیَن زٲژَن ہٕنٛدٮ۪ن جانوَرَن تہِ کھٮ۪وان، یِم گٔے ماز کھاو۔ گوٚو، یِم گاسہٕ چھِ کھٮ۪وان، کُلۍ چھِ کھٮ۪وان، تِم گٔے گاسہٕ کھاو۔ یِم ماز چھِ کھٮ۪وان، تِم گٔے ماز کھاو۔ مِثالے، سٕہہ چھُ ماز کھاو جانوَر۔ سٕہہ چھُنہٕ کھٮ۪وان گاسہٕ، یہِ کھیٚیہِ ماز۔ یہِ چھُ ہانٛگلَن، روٗسۍ کَچَن، تیٖرَن، ژھاولٮ۪ن تہٕ گُپنَن بیترٮ۪ن کھٮ۪وان، یِمَن چھُ یہِ کھٮ۪وان۔ سبزی کھاو تہٕ ماز کھاو جانوَر تہٕ کیٚمۍ کرٛیٖلۍ چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان۔ تہٕ یِم سبزی کھاو جانوَر چھِ یا ماز کھاو جانوَر چھِ یا باقٕے کیٚمۍ کرٛیٖلۍ چھِ، یِم چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان۔ آز گوٚو یوٗتُے، باقٕے گوٚو اِنشاء اللہ آیِندہ۔